پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ کٔشیٖرِ ہٕنٛدِ مسلُک آٹھِ الوُنٛد آسُن تہٕ درُس ریاستہٕ کِس أکِس حصس پٮ۪ٹھ بھارتُک جبری قبضہٕ چھُ یتھ خطس اندر مسلسل جنگس ہٕر دِوان آمُت۔ پہلگام فالس فلیگ آپریشنہٕ پٮ۪ٹھٕ وۄتھنہٕ آمتٮ۪ن سوالن نِش بچنہٕ خٲطرٕ کٔر بیٚیہِ اکہِ پھِرِ مسلم دشمن BJP رجیمن پٲکستان تہٕ خاص طور آزاد کٔشیٖرِ ہٕنٛدٮ۪ن علاقن پٮ۪ٹھ جٲرحانہٕ وتل بُجہِ ہٕنٛز کوٗشش، تاکہِ بھارتی عوامُک توجہ یی جنگس کُن پھِرنہٕ، ییٚلہِ زن پٲکستان گۄڈے زاگہِ روٗزِتھ اوس تہٕ بُزدِل مودیَس میوٗل زوردار جواب۔ سُہ زن گوٚو کنٹرول لٲنہِ سۭتۍ سۭتۍ آو غٲصِب بھارتی فوجس کٔشیٖرِ اندر تہِ نۄقصان واتناونہٕ، تہٕ ییٚمیُک بوٚڑ ثبوٗت سرینگرس نزدیٖک پامپور علاقس اندر تہِ بھارتی جنگی جہازُک تباہ سپدُن شٲمِل چھُ، ییٚمِچ ویڈیو وٕنکٮ۪س تہِ سوشل میڈیاہس پٮ۪ٹھ وائرل سپدان چھِ۔ اوے پزِ بھارتس یہِ کتھ نوٹ تھاوٕنۍ کہِ یوٗت سُہ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جبرن قٲبض روٗزِتھ اتھ مسلس طول دِوان روزِ، تیوٗت چھُ تس ذلت تہٕ بُتھۍ کھکھٕر وٕچھِنۍ، تِکیازِ اکہِ طرفہٕ چھُ کٲشُر عوام گۄڈٕ دۄہ پٮ۪ٹھے عالمی قراردادن تحت پننہِ حقہِ آزٲدی ہٕنٛدِس مُطالبس تحت قۄربٲنی دِوان آمُت تہٕ دِوان روزِ، تہٕ دوٚیِم یہِ کہِ پٲکستان چھُ بحیثیتِ کٔشیٖرِ ہٕنٛدِ مسلُک فریق تہٕ کٲشرِ ہُنٛد وکیل دُنیاہس ونان آمُت کہِ کٲشرِس عوامس سۭتۍ گژھِ انصاف سپدُن، تہٕ یوٚتام مسلہٕ کشمیر بھارتی وعدن تہٕ عالمی قراردادن تحت أنٛزراونہٕ ییہِ نہٕ، پٲکستان تھایہِ کٲشرٮ۪ن ہر لحاظ ڈکھ تہٕ مدد جٲری۔ ویسے تہِ پزِ دُنیاہس زانُن کہِ بھارت تہٕ پٲکستانُک یہِ ایٹمی ہتھیار جمع کرنس پتہٕ کنہِ تہِ چھُ اکُے بُنیاد، سُہ گوٚو کٔشیٖرِ ہٕنٛدِ مسلُک آٹھِ الوُنٛد روزُن۔ اوے پزِ عالمی برادری، خاص طور اقوام متحدس، مسلہٕ کشمیر حوالہٕ پننٮ۪ن تٲریخی قراردادن پٮ۪ٹھ عمل درآمد باپتھ بھارتُک جنگی کھناس خاکس رلاوُن، تاکہِ کٲشرٮ۪ن میلہِ حقہِ آزٲدی تہٕ درُس خطس اندر سپدِ امن قٲیِم۔